شيكا سالم وزي بنت وش وزي ما تصور كوتا شيخ مثلا شلون الشيط لاش لبي لقيا شيط لاش لبي لقيا تاس يجي موسى سالم موسى قمت غورمنت موسى زيت سنو بجار يا غزير شوز برات كنا آزا سبس كي يوتا يتو يا كتا نظر موسى كنا نظر برباد يتنا سن ين فلترش مجلس كهي فايدز قامس كهي فايدز يتا موسى لقيت شيخ ارمان ناو نشيات پتر چھت نشيات بيكا حساب پتر چھت لگي يتنا سن ییٚتہِ چھِ جنٛگلَس أنٛدۍ أنٛدۍ پونٛسہٕ چھِ یِوان کانٛہہ جانوَر چھِ یِوان ییٚتہِ نَس اگر سُہ یَتھ منٛز گوٚو آب آسہِ یا بَچہِ چھِ گِنٛدان ییٚتہِ نَس یَتھ گرٛاوُنٛڈَس منٛز ییٚمہِ سایڈٕ چھِ یَتھ گِنٛدان اگر حظ کانٛہہ بَچہِ کھوٚت پَکان ییٚتہِ اگر آب ٲسِتھ تہِ بَچہِ کھوٚت یَتھ منٛز کٲنٛسہِ ہُنٛد بَچہِ گژھِ نۄقصان ییٚتہِ نَس یہِ چھِ زَبردَست پرٛابلِم حظ ییٚتہِ نَس اَمے موٗجوٗب چھِ أسۍ گُزٲرِش کَران کہِ یَتھ گژھِ گژھُن یَتھ کوٗتاہ ٹایم گوٚو بَنیمٕتِس یَتھ حظ گٔے آز 10 ؤری اچھا 10 ؤری پٮ۪ٹھ 10 ؤری پٮ۪ٹھ چھِ وَنان یہِ حظ چھِ پٕلانَس منٛز بَس حظ یَتھ چھِ ٹَنٛڈَر درٛامُت ٹَنٛڈَر درٛاے نہٕ یَتھ زٕہٕنۍ حظ کانٛہہ ٹھیکدر چھُنہٕ یَتھ یِوان کِہیٖنۍ یَتھ یہِ کٲم یہِ کٔرِتھ تُہۍ ٲسِو تیٚلہِ بِلکُل گنٛدٕ آب چٮ۪وان ہے بِلکُل حظ وٕنکیٚنَس چھُ ہیٚرِ حظ یَتھ جنٛگُل اَتھ چھِ وَنان سَزلہِ وارَن لگ بگ حظ ییٚتہِ پٮ۪ٹھ 2 کِلوٗمیٖٹر ہیوٚر تَتہِ پٮ۪ٹھ یُس آب چھُ ڈایریکٹ نالُک آب وَسان ہیٚرِ چھُ نیوٗر حظ جنٛگُل چھُ تیٖر باقٕے جاے ہَسا یہِ مَویشی چھِ تَپٲرۍ تِم اگر گُہہ پُہ تہِ چھِنہٕ حظ کَران سُہ تہِ چھُ وَسان وٕنۍ پایپو مٔتۍ یِہوٚے گنٛدٕ آب چھُ وٕنکیٚنَس یَژھان چٮ۪وان عوامَس وۄنۍ کیٛاہ چھِ تُہٕنٛز ڈِمانٛڈ ایڈمِنِسٹریشن گُزٲرِش چھِ یِہوٚے کہِ اگر یَتھ وٕنکیٚنَس گژھِ ہے ٹھان وان گژھِ ہے یَتھ بیٚیہِ کَران أسۍ صفٲیی وَفٲیی گژھِ ہے فَنٛگشَنَس منٛز یی یہِ پونٛسہٕ گژھِ ہے نہٕ زایہِ ییٚتہِ نَسَن کینٛہہ یہِ کَتھ جایہِ چھُ ٹوٹَل سُہ چھُ مَلپورہ حظ یِوان بٕلاک نارواو حظ اَدٕ حظ ٹھیٖک بٕلاک نارواو مَلپورہ چھِ یہِ حظ یِوان وٕچھ حظ یہِ چھِ یَپٲرۍ کِنٮ۪تھ چھِ یَتھ یِم پایپ یہِ چھِ وٕنکیٚنَس ڈایریکٹ یَپٲرۍ کِنٮ۪تھ یہِ آب چَلان اچھا یِمو پایپو تھرٛوٗ چھُ گژھان اہن حظ آ یِمو پایپو مٔنٛزۍ حظ چھُ اچھا یہِ چھُ وَسان ڈایریکٹ آب یَتھ سۭتۍ کانٛہہ ٹَچ فِلٹریشَن پٕلانٛٹَس سۭتۍ چھِنہٕ یَتھ کٕہٕنۍ ٹَچ یَتھ بارَس منٛز چھُنہٕ کٕہٕنۍ کَتھ کَران صرف چھِ یِوان ییٚتہِ یِم چھِ نِوان فوٹوگرٛافیا کٔرِتھ وغیرہ کٔرِتھ اَسہِ تَتھ منٛز ڈی ڈی سی چھُ کانٛہہ بَلاے چھُ بوٹ چھِ نِوان ترٛٲیِتھ مگر حل بَلٲے یژھان کینٛہہ اَسہِ چھُنہٕ أزیُک تام حظ ڈی ڈی سی یُس چھُ سُہ چھُنہٕ اَسہِ وٕچھمٕژٕے اوکے چھُنہٕ اَسہِ وٕچھمٕژٕے حظ ییٚتہِ نَسَن کَرو یہِ لگان توٚتام واتو أسۍ تہِ واپَس